حضرت امام بخاری رحمۃ اللہ تعالیٰ علیہ رحمة واسعة، یِمن چھِ ونان امام المحدثین، امیر المومنین فی الحدیث۔ یِم چھِ تمام ائمہ حدیثن ہٕنٛدۍ امام، امام المحدثین گوٚو تمام محدثین ہُنٛد امام۔ یِہٕنٛز مشہوٗر تصنیف چھِ، مشہوٗر تصنیف یِہٕنٛز، تالیف یِہٕنٛز صحیح بخاری، یہِ چھِو تُہۍ اصل پٲٹھۍ سٲری زانان۔ حضرت امام بخاری رحمۃ اللہ علیہ چھِ صحیح بخاریَس منٛز حدیث انان۔ حضرت امام مسلم رحمۃ اللہ علیہ، یِم چھِ انان صحیح مسلمس اندر حدیث، یعنی متفق علیہ حدیث چھُ بخاری مسلمُک متفق علیہ حدیث چھُ۔ راوی حدیث چھُ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ۔ راوی حدیث چھِ روایت کران ییٚمہِ حدیثٕچ، بڑٕ توجہ سان بوٗزِو تُہۍ یہِ حدیث، کٔرِو سماعت۔ فرماوان، راوی حدیث چھُ انس بن مالک رضی اللہ عنہ، حدیث چھُ درج حدیث چٮ۪ن دۄن مشہوٗر کتابن منٛز، بخاری تہٕ مسلمس منٛز۔ ییٚمہِ ساتہٕ کانٛہہ حدیث یِمن دۄن مشہوٗر حدیث چٮ۪ن کتابن منٛز درج آسہِ، اتھ حدیثس چھُ علماء حدیثن ہٕنٛدِس اصطلاحس منٛز ونان متفق علیہ حدیث، یعنی سُہ حدیث ییٚمہِ کِس سندس پٮ۪ٹھ علم حدیث کیو دۄیو بڑیو امامو اتفاق کوٚرمُت آسہِ۔ یعنی یتھ حدیثس ہیٚکہِ نہٕ دُنیہُک کانٛہہ عٲلِم، دُنیہُک کانٛہہ محدث، دُنیہُک کانٛہہ مفتی تہٕ مفکر یا محقق ییٚمہِ حدیث کِس سندس پٮ۪ٹھ جرح کٔرِتھ کینٛہہ۔ کٲنٛسہِ چھنہٕ ییٚمہِ حدیث کِس سندس پٮ۪ٹھ جرح کرنٕچ کانٛہہ تہِ گُنجٲیش۔ حدیث صحیح۔ انس بن مالک فرماوان، ییٚمہِ حدیثٕچ روایت کران، فرماوان، أن رجلا سأل النبي صلى الله عليه وسلم عن الساعة۔ فرماوان، اکھ شخص اکھ آو در خدمت حضرت نبی آخر الزمان صلی اللہ علیہ وآلہ وسلم۔ یہِ شخص کُس اوس؟ یہِ اوس صحابی رسول صلی اللہ علیہ وآلہ وسلم۔ یہِ آو حضوٗرن ہٕنٛدِس خدمت رسالتس اندر صلی اللہ علیہ وآلہ وسلمس اندر۔ امہِ پتہٕ کوٚر أمۍ پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس بارگاہ رسالتس منٛز اکھ سوال۔ راوی حدیث چھُ انس بن مالک فرماوان، اکھ شخص اکھ آو، اکھ صاحب اکھ آو در خدمت نبی اکرم صلی اللہ علیہ وآلہ وسلم۔ أمۍ کوٚر حضور علیہ الصلوۃ والسلامن ہٕنٛدِس بارگاہ رسالتس منٛز اکھ سوال۔ سوال کتھ مسئلس متعلق پرٛژھُن؟ عن الساعة۔ أمۍ کوٚر قیامتس متعلق سوال۔ کیٛاہ کوٚرُن سوال؟ قیامتس متعلق۔ یہِ سوال کرن وول کُس اوس؟ یہِ اوس نہٕ کانٛہہ عام صاحب کینٛہہ، عام انسان کینٛہہ، بلکہ اوس یہِ صحابی رسول صلی اللہ علیہ وآلہ وسلم۔ أمۍ کوٚر حضور علیہ الصلوۃ والسلام ہٕنٛدِس خدمت رسالتس منٛز سوال۔ سوال کتھ متعلق کوٚرُن؟ قیامتس متعلق۔ وۄنۍ چھُ سوال سپدان پٲدٕ، اما پرٛژھُن کیٛاہ قیامتس متعلق؟ راوی حدیث انس بن مالک فرماوان، أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ فرمٲیتو حض، متى الساعة، قیامت کر چھِ؟ قیامت کر چھِ؟ وۄنۍ چھُ ہنا اَسہِ توجہ تھاوُن، تھوڑا تھاوُن توجہ میانٮ۪ن کتھن کُن۔ یُس یہِ سوال کرن وول چھُ، یہِ کُس چھُ؟ ہے، ؤنِو حض جواب، کُس چھُ؟ صحابی رسول صلی اللہ علیہ وسلم۔ یہِ کس چھُ سوال کران؟ امام الانبیاء جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ کتھ متعلق چھُ سوال کران؟ قیامتس متعلق چھُ سوال کران۔ اما پرٛژھان کیٛاہ چھُ؟ متى الساعة، یا رسول اللہ، مےٚ فرمٲیتو قیامت کر چھُ؟ ییٚمہِ حدیث سۭتۍ، حدیث کہِ ییٚمہِ جُز سۭتۍ گوٚو یہِ واضح کہِ صحابی سُنٛد عقیدٕ چھُ یہِ کہِ حضور علیہ الصلوۃ والسلام چھِ زانان، یِمن چھُ اللہ تعالیٰ ہن قیامتس متعلق علم عطا فرمومُت۔ حضور علیہ الصلوۃ والسلام چھِ زانان کہِ قیامت کر چھِ۔ اگر صحابیس یہِ عقیدٕ آسہِ ہے نہٕ کہِ حضور علیہ الصلوۃ والسلامن چھِ قیامتس متعلق رب العالمیٖنن خبر کٔرمٕژ عطا، تیٚلہِ ما کرِ ہے العیاذ باللہ صحابی یُتھ سوال حضور علیہ الصلوۃ والسلامن؟ گوٚو، امہِ سۭتۍ توٚر فکرِ، صحابن ہُنٛد عقیدٕ اوس یہِ کہِ صحابی ٲسۍ زانان کہِ رب العالمیٖنن چھُ پرٛٮ۪تھ چیٖزُک علم کوٚرمُت پننِس محبوبس عطا۔ توے ٲسۍ صحابی ییٚمہِ ساتہٕ یِمن کانٛہہ دقیٖق مسئلہٕ یی ہے، کانٛہہ کُنہِ تِتھِ چیٖزٕچ خبر آسہِ ہے پرٛژھٕنۍ یُس غیبس اندر آسہِ ہے، یِم ٲسۍ غٲبٕچ خبر تہِ پرٛژھان کس؟ پیغمبر آخر الزمان صلی اللہ علیہ وآلہ وسلم۔ چونکہ قیامت تہِ چھِ غٲب، قیامت ما آیہِ وُنہِ؟ ہے، ؤنِو حض جواب، قیامت ما آیہِ؟ قیامت کر یی، یہِ کُس چھُ زانان؟ یہِ چھُ زانان اللہ تبارک و تعالیٰ سٕنٛز ذاتِ قدرت۔ بیٚیہِ یَس تٔمۍ یُس تس کوٚرُن قیامتس متعلق علم عطا۔ ساروِیو کھۄتہٕ زیادٕ کس کوٚرُن قیامتس متعلق علم عطا؟ سُہ ذات چھُ ذاتِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ توے چھِ صحابی یُتھ سوال حضور علیہ الصلوۃ والسلامن کران، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اسہِ فرمٲیتو قیامت کر چھِ؟ وۄنۍ اگر أمِس صحابی سٕنٛدِس فہمس منٛز، سمجھنس منٛز کانٛہہ کمزوری آسہِ، کانٛہہ کوتاہی آسہِ، حضور علیہ الصلوۃ والسلام کران أمِس صحابیس اَتی اصلاح، بحیثیت نبی، بحیثیت معلم کائنات۔ اے میانہِ صحابی، ژٕ کِتھ پٲٹھۍ چھُکھ مےٚ تتھ چیٖزس متعلق سوال کران یُس غٲب چھُ، یُس مےٚ نہ چھنہٕ غٲبٕچ پَیی؟ ژٕ کِتھ پٲٹھۍ چھُکھ مےٚ غٲبس متعلق سوال کران؟ چونکہ قیامت چھُ اکھ غٲبی چیٖزا اکھ۔ قیامتس متعلق کانٛہہ تہِ سوال کرُن، یہِ چھُ غٲب۔ یہِ غٲب چھُ زانان صرف اللہ تبارک و تعالیٰ سٕنٛز ذاتِ قدرت۔ مےٚ کِتھ پٲٹھۍ کوٚرُتھ ژےٚ یُتھ سوال؟ پننِس عقیدس کر تصحیح، عقیدٕ تھاو صحیح۔ قیامتس متعلق یہِ کیٛاہ زانان چھُ، سُہ چھُ زانان صرف رۄب سٕنٛز ذاتِ قدرت۔ مےٚ کیٛازِ کوٚرُتھ قیامتس متعلق سوال؟ مگر حضوٗرو فرمووس نہٕ یِژھ کتھ کینٛہہ۔ گوٚو، امہِ سۭتۍ توٚر فکرِ، حضور علیہ الصلوۃ والسلامو کوٚر أمِس صحابی سٕنٛدِس اتھ عقیدس تٲیید۔ کیٛاہ کٔرٕکھ؟ ہے، میٛٲنۍ کتھ چھِ حض تران فکرِ؟ کیٛاہ کٔرٕکھ؟ تٲیید۔ امہِ پتہٕ پرُژھہس حضور علیہ الصلوۃ والسلامو یورٕ سوال۔ فرمووس، اے میانہِ صحابی، قیامتس متعلق سوال کرن والہِ، ماذا اعددت لها؟ مےٚ وَن، ژےٚ کیٛاہ چھُے قیامت خٲطرٕ تیار کوٚرمُت؟ ژےٚ کیٛاہ چھُے قیامت خٲطرٕ تیار کوٚرمُت؟ چوٗنٛکہِ ژےٚ چھُے قیامتُک انتظار، ژٕ چھُکھ قیامت ژھانڈان، قیامتس خٲطرٕ یُس زادِ راہ آسُن گژھِ، زادِ سفر آسُن گژھِ، ژےٚ کیٛاہ زادِ سفرا چھی قیامت خٲطرٕ؟ ژےٚ کیٛاہ زادِ راہ چھی قیامت خٲطرٕ؟ ژےٚ کُس سامان آخرت چھی تیار کوٚرمُت قیامت خٲطرٕ؟ وۄنۍ تھٲیِو توجہ، حضور علیہ الصلوۃ والسلام ہُنٛد صحابی چھُ، یہِ چھُنہٕ 14مہِ صدی ہُنٛد مُسلمان۔ ہے، یہِ ما چھُ 14مہِ صدی ہُنٛد کانٛہہ مولوی صٲب تہٕ کانٛہہ مُفتی صٲب؟ یہِ چھُ نبی سُنٛد صحابی، یِمن اللہ تعالیٰ ہن قرآنِ مجیدس منٛز تعریف کٔر، والسابقون الأولون من المهاجرين والأنصار والذين اتبعوهم بإحسان رضي الله عنهم۔ یِم تہِ صحابی چھِ، مکی چھِ یا مدنی چھِ، مہاجر چھِ یا انصار چھِ، یِمو تہِ یِہٕنٛز اتباع کٔر، اللہ تعالیٰ چھُ یِمن بزبانِ قدرت بشارت دِوان، رضي الله عنهم ورضوا عنه۔ اللہ تعالیٰ چھُ یِمن رٲضۍ، یِم چھِ تس رٲضۍ۔ یِمن چھُ رۄب رٲضۍ، یِم چھِ رۄبس۔ یِمن رۄب پانہٕ آسہِ قرآنِ مجیدس منٛز ونان، بہٕ چھُسو تۄہہِ رٲضۍ۔ العیاذ باللہ، یِہُنٛد عقیدٕ ہیٚکیٛاہ غلط ٲسِتھ؟ ہے، ہیٚکیٛاہ یِہُنٛد غلط؟ وۄنۍ وٕچھُن چھُ صحابی سُنٛد عقیدٕ کیٛاہ چھُ۔ صحابی ہیٚکیٛاہ بے نمٲزۍ ٲسِتھ؟ ہے، کھٔٹِتھ مےٚ کیٛاہ، میٛانیو بُزرگو، جوانو، جواب دِیِو۔ صحابی ہیٚکیٛاہ بے نمٲزۍ ٲسِتھ؟ ہاں؟ بڑِ ؤنِو، کیٛازِ؟ کھٮ۪مُت چھُو نا کِہیٖنۍ؟ بڑِ ؤنِو جواب، مےٚ گژھِ بے ادبی، مےٚ دیٖزیو معٲفی۔ یہِ چھُ دیٖن، یہِ گژھِ ہیٚچھُن۔ بڑِ ؤنِو جواب، صحابی ہیٚکیٛاہ بے نمٲزۍ ٲسِتھ؟ نہیں، صحابی بے نمازی نہیں ہو سکتا ہے۔ صحابی ہیٚکیٛاہ ماہِ رمضانُک روزٕ فسد کٔرِتھ؟ نہیں۔ صحابی سٕنٛدِ کھۄتہٕ کٔمۍ آسہِ توحیٖد سمجھمُت؟ صحابی سٕنٛدِ کھۄتہٕ کٔمۍ سمجھ دیٖن؟ صحابی سٕنٛدِ کھۄتہٕ کٔمۍ سمجھ قرآن؟ صحابی سٕنٛدِ کھۄتہٕ کٔمۍ سمجھ سنت رسول صلی اللہ علیہ وسلم؟ صحابی سٕنٛدِ کھۄتہٕ کٔمۍ سمجھ اعمالِ صالحاتن ہٕنٛز اہمیت تہٕ افادیت؟ مگر صحابی رسول وٕچھِو کیٛاہ چھُ ونان، لا شيء یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھُنہٕ قیامت خٲطرٕ کانٛہہ شے تیار۔ وۄنۍ چھُ سوال سپدان پٲدٕ، کیٛاہ أمِس صحابیس آسہِ ہا نہ نماز؟ کیٛاہ آسنس نہ حض نماز؟ روزٕ آسہنس نہ؟ زکوٰۃ آسٮ۪س نہ؟ حج آسٮ۪س نہ؟ تیٚلہِ کیٛازِ وَنان لا شیء؟ مےٚ چھُنہٕ کانٛہہ چیٖز۔ صحابی چھُ اَوٕ سببہٕ وَنان لا شیء۔ صحابیس چھُ پَے کہِ اعمال چھِ ہٮ۪کان رد تہِ گٔژھِتھ۔ اعمال چھِ ہٮ۪کان، کانٛہہ پرِ نماز، یہِ نماز ہیٚکہِ رد تہِ گٔژھِتھ بارگاہ قدرت۔ کانٛہہ تھایہِ ماہِ رمضانُک روزٕ، یہِ روزٕ ہیٚکہِ چون رد تہِ گٔژھِتھ۔ کانٛہہ دی صاحب نصاب ٲسِتھ پننِس مالس زکوٰۃ، یہِ زکوٰۃ ہیٚکہِ ژےٚ رد تہِ گٔژھِتھ۔ کانٛہہ کرِ صاحب استطاعت ٲسِتھ حج بیت اللہ، یہِ چون حج بیت اللہ ہیٚکہِ رد تہِ کٔرِتھ اللہ تعالیٰ۔ چٲنۍ اعمال صالحات ہیٚکن رد تہِ گٔژھِتھ۔ صحابی چھُ زانان کہِ قیامت خٲطرٕ گژھِ سُہ زادِ راہ آسُن یُس نہٕ زانٛہہ رد گژھِ۔ اما سُہ کُس زادِ راہ چھُ یُس صحابیس چھُ؟ صحابی چھُ عرض کران، لا شیء، یا رسول اللہ، مےٚ نہ حض چھُنہٕ قیامت خٲطرٕ کانٛہہ شے کٔرمٕژ تیار۔ بیٚکِس رِوایتَس منٛز چھُ آمُت، أمۍ صحابیَن ووٚن، ما اعددت لها کثیر صلاة ولا صوم ولا صدقة ولكني أحب الله ورسوله۔ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض چھنہٕ قیامت خٲطرٕ نمازن ہٕنٛز کثرت کٔرمٕژ تیار کینٛہہ، روزن ہٕنٛز کثرت کٔرمٕژ تیار کینٛہہ، صدقات و خیراتٕچ کثرت کٔرمٕژ تیار۔ مےٚ نہ حض چھُنہٕ قیامت خٲطرٕ نمازن ہٕنٛز کثرت کٔرمٕژ تیار کینٛہہ، روزن ہٕنٛز کثرت کٔرمٕژ تیار کینٛہہ، صدقات و خیراتٕچ کثرت کٔرمٕژ تیار کینٛہہ۔ میانیو بزرگو، میانیو جوانو، یِہوٚے چھا قیامتُک زادِ راہ؟ یِمے چھا بنیٲدی اعمال صالحات، نماز، روزٕ، زکوٰۃ، کِنہٕ امہِ علاوٕ چھُ کانٛہہ؟ ہے ؤنِو، اسلامٕکۍ بنیٲدی ارکان کٔژ؟ ؤنِو جواب، کٔژ؟ گۄڈٕنیُک چھُ کیٛاہ؟ ہاں؟ توحیٖدس پٮ۪ٹھ ایمان تھاوُن، خۄداے سٕنٛدِس قۄدرتس پٮ۪ٹھ، بیٚیہِ نبی آخر الزمانن ہٕنٛدِس نبوتس تہٕ رسالتس پٮ۪ٹھ۔ امہِ پتہٕ چھُ دوٚیِم نماز، ترٛیٚیِم روزٕ، ژوٗرِم پتہٕ یِمے چھِنہٕ حض بنیٲدی اعمال۔ صحابی دپان، نہ چھم نمازن ہٕنٛز کثرت کٔرمٕژ قیامت خٲطرٕ تیار، نہ چھم روزن ہٕنٛز کثرت کٔرمٕژ قیامت خٲطرٕ تیار، نہ چھم صدقات و خیراتٕچ کثرت کٔرمٕژ قیامت خٲطرٕ تیار۔ اے میانہِ صحابی، ژٕ وَن تیٚلہِ، ژٕ قیامت چھُکھ ژھانڈان کتھ بلبوتس پٮ۪ٹھ؟ ژےٚ کیٛاہ زادِ راہ چھُے تیٚلہِ قیامت خٲطرٕ؟ صحابیس ووٚن دوٚپ زُو، صحابی دپان، ولکنی احب اللہ ورسولہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مگر چھُنہٕ حض مےٚ قیامت خٲطرٕ سُہ زادِ راہ تیار کوٚرمُت، یُس زادِ راہ سٮ۪ٹھاہ بوٚڑ زادِ راہ چھُ، یتھ زادِ راہس برابر کٕہٕنۍ زادِ راہ چھُنہٕ۔ سُہ کیٛاہ چھُے میانہِ صحابی؟ مےٚ حض چھُ خۄدایس تہٕ تسٕنٛدِس رسول سُنٛد محبت۔ مےٚ چھُ خۄدایس تہٕ رسول سُنٛد، مےٚ چھُ خۄدایس تہٕ رسول سُنٛد لول، مےٚ چھُ خۄدایس تہٕ رسول سُنٛد محبت، مےٚ چھُ خۄدایس تہٕ رسول سُنٛد عشق دِلس منٛز۔ مےٚ حض چھُ قیامتُک زادِ راہ یِہوٚے، یا رسول اللہ۔ مےٚ چھُ قیامتُک زادِ راہ، ہے ؤنِو جواب، مےٚ چھُ قیامتُک زادِ راہ یِہوٚے لول تہٕ عشق تہٕ محبت کسُنٛد؟ خۄداے سُنٛد بیٚیہِ تسٕنٛدِس نبی سُنٛد صلی اللہ علیہ وسلم سُنٛد۔ وۄنۍ کیٛاہ گژھٮ۪س حضور فرماوٕنۍ؟ اگر 14مہِ صدی ہُنٛد مفتی صٲب آسہِ ہے، کانٛہہ مولوی صٲب، دَپہِ ہے، شرم چھے نا، العیاذ باللہ، استغفر اللہ العظیم، استغفر اللہ۔ اگر آز وَنہِ کانٛہہ، ہے، مےٚ حض چھُ نبی سُنٛد لول بنومُت زادِ راہ، بیٛاکھ وَنٮ۪س یورٕ، ہے، یہِ لول کَتھ لٔگی خٲلی؟ وَنٮ۪س نا؟ ہاں، صحابیس ٲس نا نماز؟ صحابی کیٛاہ وَنان؟ مےٚ چھےٚ نمازن ہٕنٛز کثرت۔ صحابی کیٛاہ دَپان؟ یا رسول اللہ، اگر مےٚ قیامتُک زادِ راہ چھُ، سُہ چھُ نبی سُنٛد لول تہٕ عشق۔ حضور علیہ الصلوۃ والسلام چھِس فرماوان، اے میانہِ صحابی، ییٚلہِ ژےٚ میون عشق، میون لول، میون محبت پنُن زادِ سفر چھُے بنومُت، پنُن زادِ آخرت چھُے بنومُت، گژھ روز خۄش۔ انت مع من احببت، چون حشر آسہِ روزِ قیامت کہِ دۄہ تٔتھۍ سۭتۍ، یَس سۭتۍ ژےٚ محبت چھُے۔ ژےٚ تُلی پگاہ روزِ قیامت کہِ دۄہ اللہ تعالیٰ تٔمۍ سٕنٛدسٕے معیتس منٛز، یَس سۭتۍ ژٕ دُنیاہَس منٛز چھُکھ کران۔ ییٚلہِ ژےٚ نبی سُنٛد لول چھُے، امہِ لولہٕ کہِ برکت تُلی اللہ تعالیٰ قیامت کہِ دۄہ کس سۭتۍ؟ نبی سٕنٛدسٕے معیتس منٛز، نبی سٕنٛدسٕے ذاتِ اقدسس۔ پگاہ آسکھ ژٕ أتھۍ یِہنٛدسٕے لوائے حمدس تل کنٮ۪ن، أمسٕے نبی برحق سٕنٛدِس معیتس منٛز، یس نبی برحق سٕنٛدِس ذاتِ اقدسس سۭتۍ ژٕ دُنیاہس منٛز کیٛاہ چھُکھ کران؟ محبت کران۔ وۄنۍ توٚروٕ تۄہہِ فِکرِ محبتس کۭژاہ اہمیت چھِ؟ ہے، ؤنِو حض جواب، توٚروٕ حض فِکرِ؟ اتھ محبتس کیٛاہ چھِ ونان؟ لول، یِہے گوٚو ایمان، یہِ چھِ ایمانٕچ بُنیاد۔ کیٛاہ چھِ؟ ہے، ؤنِو جواب، کیٛاہ چھِ؟ ایمانٕچ بُنیاد چھُ یِہے عشق و محبت۔ اگر کٲنٛسہِ نماز آسہِ، روزٕ آسہِ، زکوٰۃ آسہِ، حج آسہِ، تمام کینٛہہ آسہِ، اگر نہٕ یہِ لول آسٮ۪س کینٛہہ، ہرگز میلٮ۪س نہٕ ایمان کینٛہہ۔ ہرگز میلٮ۪س نہٕ، کیٛازِ لولٕے محبت چھُ ایمان۔ توے ووٚن علامہ اقبالن، مردِ خدا کا عمل ہے عشق سے صاحب فروغ، عشق ہے اصل حیات، موت ہے اس پر حرام۔ عشق ختم الانبیاء تیرا اگر سامان ہے، زندگی کا ہر سفر تیرے لیے آسان ہے۔ اگر ژےٚ نبی سُنٛد لول، عشق، محبت پنُن زادِ سفر چھُے بنومُت، پنُن زادِ راہ چھُے بنومُت، پنُن زادِ آخرت چھُے بنومُت، گژھ روز خۄش، یِم تہِ زندگی ہٕنٛدۍ مراحل اِنے، منازل اِنے، تِم سٲری منازل گژھن چانہِ خٲطرٕ سہل۔ قبرِ ہُنٛد منزل تہِ گژھی سہل، آخرتُک منزل تہِ گژھی سہل، میزانُک منزل تہِ گژھی سہل، پُلِ صراطُک منزل تہِ گژھی سہل۔ مگر شرط چھُ، اگر دُنیاہس منٛز ژےٚ کوٚرمُت ٲسی اتھ ذاتِ اقدسس سۭتۍ عشق و محبت، توے یی قبرِ منٛز تہِ ژےٚ پرٛژھنہٕ، ییٚلہِ قبرِ منٛز ژٕ واتکھ، ما كنت تقول في حق هذا الرجل؟ ون، اے نبی آخر الزمان سٕنٛدِ داغدارا غلاما، یتھ ذاتِ اقدسس متعلق کیٛاہ اوسُکھ ونان؟ کیٛاہ ییٚمہِ سٕنٛز تعریٖف اوسکھا یتھ ممبرس پٮ۪ٹھ کران؟ کیٛاہ ییٚمہِ سٕنٛز شان اوسکھا ممبرِ رسولس پٮ۪ٹھ بیان کران؟ کِنہٕ تِم الفاظ اوسُکھ یتھ ذاتِ اقدسس متعلق بیان کران، یِم نہٕ یتھ ذاتِ اقدسس شایان شان ٲسۍ؟ کِنہٕ ییٚمہِ سٕنٛدِس حیاتس، حیات النبی نہٕ آسنس پٮ۪ٹھ اوسُکھ لوٗکن بیان کران؟ کِنہٕ ییٚمہِ سُنٛد علم اوسُکھ زیرِ بحث بناوان؟ کِنہٕ ییٚمہِ سٕنٛدۍ معجزات اوسُکھ زیرِ بحث بناوان؟ کِنہٕ ییٚمہِ سٕنٛدۍ اختیارات اوسُکھ زیرِ بحث بناوان؟ کِنہٕ ییٚمہِ سٕنٛدۍ کمالاتِ نبوت اوسُکھ زیرِ بحث بناوان؟ کیٛاہ اوسُکھ تتہِ ونان لوٗکن یتھ ذاتِ اقدس متعلق؟ ما كنت تقول، کیٛاہ اوسُکھ تتہِ ونان ییٚتہِ پٮ۪ٹھ آمُت چھُکھ؟ ون یتھ ذاتِ اقدسس متعلق کیٛاہ بوٗلیا اوسُکھ تتہِ بولان؟ اگر یہِ داغدار آسہِ، اگر یہِ غلام آسہِ، اگر أمِس واقعی نبی سٕنٛدِ لولٕچ دگ آسہِ دِلس منٛز، یہِ دپہِ یِمن فرشتن، جانیو، اے فرشتو، بہٕ اوسُس تٔمۍ سٕنٛدی نعت پران، بہٕ اوسُس تٔمۍ سٕنٛزٕے شان بیان کران، أمۍ سٕنٛدِس میٖلادس منٛز گژھان، أمۍ سٕنٛز شان بوزنہٕ خٲطرٕ، أمۍ سٕنٛدۍ نعت بوزنہٕ خٲطرٕ، یِہٕنٛز تعریٖف بوزنہٕ خٲطرٕ۔ یہِ دی یِہنٛدِ رسالتٕچ گوٲہی بقول صاحبِ نعت۔ بقول صاحبِ نعت فرماوان اویس صٲب، فرماوان، قبر میں جب آئیں گے فرشتے تو کہہ دیں گے سرکارِ امم، سونے دو آرام سے اس کو، یہ تو میرا دیوانہ ہے۔ سونے دو آرام سے اس کو، یہ تو میرا دیوانہ ہے۔ واے قسمت نے گر ساتھ دیا تو شہرِ مدینہ جانا ہے۔ أسۍ واتنٲیِن سارنٕے رب العالمین اتھ یِمن حرمینن ہٕنٛز زیارت کٔرِنۍ اَسہِ۔ یِمو کٔرمٕژ تِمن کٔرِنۍ بیٚیہِ، یِمو نہٕ کٔرمٕژ تِمن تہِ کٔرِنۍ نصیٖب۔ توے صاحبِ نعت فرمان، قسمت نے گر ساتھ دیا تو شہرِ مدینہ جانا ہے، گنبدِ خضرا کے جلووں سے شیشۂ دل چمکانا ہے۔ خوفِ قیامت کیوں ہو تبسم آقا کے دیوانوں کو۔ عاشق چھنہٕ زٕہٕنۍ قیامتس کھوژان، عاشق چھنہٕ زٕہٕنۍ موتس کھوژان۔ عاشق یِم آسن، تِم چھِ موتس استقبال کران۔ تِم چھِنہٕ موتس سۭتۍ پٲٹھۍ کھوژان، کیازِ عاشقن ہٕنٛدِ خٲطرٕ چھُ موت آسان ذریعہ وصل۔ عاشقن چھُ موت پننِس محبوبس سۭتۍ وٲصِل کران۔ توے چھُ صاحبِ نعت فرماوان، فرمان، خوفِ قیامت کیوں ہو تبسم آقا کے دیوانوں کو، محبوبِ غفار کی الفت بخشش کا پروانہ ہے۔ کیازِ عاشقو چھُ پنُن زادِ راہ یِہوٚے عشق تہٕ لول آسان بنوومُت۔ توے چھِنہٕ عاشق اتھ کھوژان۔ تی فرمان صاحبِ نعت، فرمان، محبوبِ غفار کی الفت بخشش کا پروانہ ہے، سوئے مدینہ جانے والو، دل بھی میرا لے جاؤ۔ واے شہرِ مدینہ جانے والو، میرا دل بھی لے جاؤ۔ سرکار کی بارگاہ میں اپنا ادنیٰ سا نذرانہ ہے۔ سرکار کی بارگاہ میں اپنا ادنیٰ سا نذرانہ ہے۔ بادِ صبا تو ساتھ میں اپنے بوئے مدینہ لے آنا، بوئے مدینہ کی خوشبو سے دل کا چمن مہکانا ہے۔ واے دیتا ہے قرآن شہادت، ہے حکمِ رحمان یہی، تھام لے دامن میرے نبی کا، خلد میں جس کو جانا ہے۔ تھام لے دامن میرے نبی کا، خلد میں جس کو جانا ہے۔ قبر میں جب آئیں گے فرشتے تو کہہ دیں گے سرکارِ امم، واے سونے دو آرام سے اس کو، یہ تو میرا دیوانہ ہے۔ سونے دو آرام سے اس کو، یہ تو میرا دیوانہ ہے۔ حضرت انس بن مالک فرماوان، ییٚمہِ ساتہٕ یِم حدیثٕچ روایت کٔر، فرمان، فانا احب النبی صلی اللہ، فما فرحنا بشیء فرحنا بقول النبی صلی اللہ علیہ وسلم، انت مع من احببت۔ فرمان، أسۍ نبی سٕنٛدۍ صحابی گٔے نہٕ کُنہِ بشارت سۭتۍ تیوٗتاہ خۄش، یوٗتاہ ییٚمہِ بشارت سۭتۍ أسۍ خۄش گٔے۔ کیازِ پرٛٮ۪تھ صحابی سٕنٛدِس دِلس منٛز چھُ نبی سُنٛد محبت، پرٛٮ۪تھ صحابی سٕنٛدِس دِلس منٛز چھُ نبی سُنٛد لول، پرٛٮ۪تھ صحابی سٕنٛدِس دِلس منٛز چھُ نبی سُنٛد۔ اعمالن منٛز چھُ فرق، کٲنٛسہِ چھِ اعمال زیادٕ، کٲنٛسہِ چھِ اعمال کم، کٲنٛسہِ میوٗل اعمال زیادٕ کرنُک موقعہٕ، کٲنٛسہِ اوٚن لیٹ، اسلام کوٚر لیٹ کٲنٛسہِ قبوٗل، تٔمِس میوٗل نہٕ زیادٕ اعمال کرنُک موقعہٕ، مگر پرٛٮ۪تھ صحابی سٕنٛدِس دِلس منٛز چھُ نبی سُنٛد عشق تہٕ لول۔ توے گٔے نہٕ نبی سٕنٛدۍ صحابی کُنہِ بشارت سۭتۍ تیوٗتاہ خۄش، یوٗتاہ ییٚمہِ بشارت سۭتۍ خۄش گٔے کہِ حضوٗرو فرموو أمِس صحابیَس، یَسُن ژےٚ محبت چھِ، پگاہ تُلی روزِ قیامت کہِ دۄہ اللہ تعالیٰ۔ حضرت انس بن مالک فرمان، فانا احب النبی صلی اللہ علیہ وسلم و ابی بکر و عمر۔ بس چھُس بہٕ تہِ محبت کران کتھ ذاتِ اقدس سۭتۍ؟ نبی سٕنٛدِس ذاتِ اقدس سۭتۍ، بیٚیہِ ابو بکر صدیق سۭتۍ، بیٚیہِ حضرت فاروق اعظمس سۭتۍ۔ فرمان، وان لم اعمل بمثل اعمالہم، اگر مےٚ یِمن ہِش عملہٕ چھنہٕ، اگر مےٚ عاشقین تہِ اوس دپان، ہے، دستگیٖر صٲبس مانن والیا، دستگیٖر صٲب یہِ ووٚنُے تہِ تہِ کر تہٕ سُہ چھُ برحق، برحق۔ اتھ چھُنہٕ یہِ حظ یہِ دوٚیِم کانٛہہ راے، مگر یس أمِس پایہِ بٔڑِس ولی کامل سُنٛد محبت آسہِ، کیٛاہ آسہِ؟ اگر أمِس اعمالن منٛز کانٛہہ کمزوری آسہِ تہِ، مگر یُس یہِ أمِس پایہِ بٔڑِس ولی سُنٛد محبت چھُ، لول چھُ دِلس منٛز، امہِ لول کہِ برکتہٕ تُلہِ اللہ تعالیٰ ضروٗر أمِس یِہنٛدسٕے معیتس منٛز روزِ قیامت۔ توے ٲسۍ امام شافعی فرماوان، "أحب الصالحین ولست منهم"، بہٕ چھُس دوستِ خدایَن سۭتۍ محبت کران، اگر بہٕ پانہٕ چھُس نہٕ تہِ، تیٚلہِ کیٛاہ چھُس یِمن سۭتۍ محبت کران؟ "لعل اللہ یرزقنی صلاحا"، تاکہ اللہ تعالیٰ تُلہِ مےٚ امہِ محبت کہِ برکتہٕ پگاہ یِمنٕے صالحیٖنن سۭتۍ۔ گوٚو یُس یہِ تہِ دوست خدایَن سۭتۍ، اہل اللہن سۭتۍ، حضوٗرن ہٕنٛدِ ذاتِ اقدس سۭتۍ، فاروق چار یاری باصفان سۭتۍ، اہلِ بیت رسولن سۭتۍ، اولیاء کاملینن سۭتۍ کیٛاہ تھایہِ؟ اگر أمِس یِمن ہِش عملہٕ آسن تہِ نہٕ، مگر لول تہٕ محبت آسٮ۪س دِلس منٛز، امہِ لول کہِ برکت تُلِس پگاہ روزِ قیامت کہِ دۄہ یِمنٕے سۭتۍ۔ یِہُنٛد توے چھُ انس بن مالک فرماوان، "فانا احب النبی"، یہِ چھُ نبی سُنٛد صحابی، یہِ چھُ حدیث، میں کوئی کہانی نہیں سنا رہا ہوں، میں کوئی قصہ نہیں سنا رہا ہوں، یہ حدیث ہے۔ مےٚ دیُتمو تۄہہِ ریفرنس بخاری مسلمُک، آز چھُو تُہۍ بوزان بخاری، بخاری، یہِ چھُ بخاری مسلمُک متفق علیہ حدیث۔ انس بن مالک فرمان، "فانا احب النبی"، پس چھُس بہٕ تہِ حضوٗرن ہٕنٛدِ ذاتِ اقدس سۭتۍ محبت کران، و ابی بکر، بیٚیہِ ابو بکر، و عمر، بیٚیہِ عمر فاروق سۭتۍ، و ارجو ان اکون معهم بحبی ایاہم، مےٚ چھِ اُمید کہِ امہِ محبت کہِ برکت تُلہِ مےٚ پگاہ روزِ قیامت کہِ دۄہ رب العالمین ضروٗر یِمنٕے سۭتۍ، یِمن سۭتۍ بہٕ محبت، و ان لم اعمل بمثل اعمالہم، اگر مےٚ یِمن ہِش عملہٕ چھنہٕ، اگر بہٕ یِمن ہِش عملہٕ چھُس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، مگر مےٚ چھُ یِہُنٛد محبت دِلس منٛز، مےٚ چھِ اُمید کہِ امہِ محبت کہِ برکت تُلہِ مےٚ روزِ قیامت کہِ دۄہ رب العالمین یِہنٛدسٕے معیتس منٛز۔ اللہ تبارک و تعالیٰ پوشنٲوِن اَسہِ یہِ لول۔ تہٕ بہرحال یُس یہِ ماہِ ذی الحج الحرام چھُ، یَتھ منٛز چھُ دۄن خلیفہ راشد، یِم زٕ خلیفہ راشد چھِ، اکھ سیدنا عثمان ذی النورین رضی اللہ عنہ، یِہُنٛد یوم شہادت چھُ آسان 18مہِ ذی الحج الحرام، بیٚیہِ چھُ آسان بعض مؤرخیٖنن نزدیٖک 26م، بعض 27م، بعض چھِ 28م تہِ لیکھان۔ 28م یا 27م ذی الحج الحرام چھُ آسان یوم شہادت حضرت سیدنا فاروق اعظم رضی اللہ عنہ۔ یہِ چھُ سُہ پایہِ بوٚڑ صحابی یُس یوم شہادت 27مہِ ذی الحج الحرام چھُ، یعنی ژٔنٛدٕروارِ۔ مےٚ یہِ کتھ سمجھو حض؟ توے کوٚر مےٚ یہِ بیان۔ اَمہِ حدیثُک اصل مطلب، یہِ حض مدعا کیٛاہ چھُ، مےٚ کیٛازِ بنوو یہِ حدیث آز موضوع تۄہہِ برونٛہہ کنٮ۪ن، ییٚلہِ اَمہِ حدیثُک انتخاب کیٛازِ کوٚر مےٚ آز، کہِ یتھ رٮ۪تس منٛز چھُ 27مہِ ذی الحج الحرام یوم شہادت خلیفۃ المسلمین سیدنا فاروق۔ یہِ چھُ سُہ عظمت وول صحابی یس متعلق حضور فرموو، "لو کان بعدی نبی"، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ، "لکان عمر بن الخطاب"، سُہ آسہِ سیدنا فاروق اعظم رضی اللہ عنہ۔ یِمو ٲسۍ زٕے تمنا، بخاری مسلم، بخاری شریف حدیث، یِم ٲسۍ کران دعا، "اللہم ارزقنی شہادۃ فی سبیلک"، اے خدایا، اکھ چھُ مےٚ تمنا، بہٕ گوٚژھُس چانہِ وتہِ منٛز شہید گژھُن۔ ووفاتی ببلد رسولک، بیٚیہِ گوٚژھ میون وفات سپدُن شہرِ رسولس منٛز۔ بہٕ ییٚلہِ دُنیا منٛز نیرٕ، میون مزار گوٚژھ شہرِ رسولس منٛز۔ یہِ چھُ دعا کران سیدنا فاروق۔ کتاب الجنائز گژھِ تۄہہِ پرُن، صحیح بخاری۔ صحیح بخاری کتاب الجنائزس منٛز چھِ یہِ روایت۔ سیدنا فاروق اعظم ٲسۍ دعا کران، "اللہم ارزقنی شہادۃ فی سبیلک"، اے ربا، مےٚ کٔرۍزِ پننہِ وتہِ منٛز شہادت نصیب حض۔ مےٚ کٔرۍزِ پننہِ وتہِ منٛز شہادت، بہٕ گوٚژھُس چانہِ وتہِ منٛز شہید گژھُن۔ اکھ چھُم تمنا شہادتُک، بیٚیہِ چھُم بیٛاکھ آرزو، ووفاتی ببلد رسولک، بیٚیہِ گوٚژھ میون وفات سپدُن، میون مزار بنُن شہرِ رسولس منٛز۔ تہٕ دُشوے دعا تھٲینکھ رب العالمینن قبول۔ شہادت تہِ گٔیکھ نصیبس تہٕ مزار تہِ یِہُنٛد بنیاو تٔتھۍ جایہِ، یتھ جایہِ سجد القبور چھُ، سُہ جاے چھِ، یتھ جایہِ متعلق علماءو لیوٚکھ، فرمووُکھ، یہِ جاے چھِ عرشہِ کھۄتہٕ تہِ اعلیٰ، کعبہٕ کھۄتہٕ تہِ اعلیٰ۔ سُہ جاے چھِ سُہ جاے، یتھ جایہِ وٕنکیٚنس حضوٗرن ہُنٛد تربت اطہر چھُ، روضہ مبارک چھُ۔ أتھۍ روضہ شریفس سۭتۍ چھُ حضرت سیدنا ابو بکر صدیقن ہُنٛد قبرِ اطہر، تہٕ یِہنٛدسٕے قبرِ اطہرس سۭتۍ چھُ سیدنا فاروق اعظم رضی اللہ عنہ ہُنٛد قبرِ اطہر۔ اللہ تعالیٰ کرنٲیِن اَسہِ سارنٕے أمِس زیارت۔ وصلى الله وسلم على خير خلقه محمد وعلى آله وصحبه أجمعين.